السلام علیکم بچو، أسۍ چھِ پَران سبق اولوٗدگی، تہٕ آز چھُ پَرُن اَسہِ نمہِ سبقُک بیٛاکھ حِصہٕ. اولوٗدگی ہُرنہٕ سۭتۍ ووت ٲبی زُو زٲژَن تہِ دَدار، حیوانَن، جاناوارَن تہٕ کُلٮ۪ن کَٹٮ۪ن تہِ. اِنسان ہیٚکہِ نہٕ أزکِس زمانہٕ پوٗرٕ پٲٹھۍ اولوٗدگی نِش بٔچِتھ، وۄنۍ گوٚو اولوٗدگی ہیٚکہِ ضٔروٗر کَم کٔرِتھ. اولوٗدگی کَم کَرنہٕ خٲطرٕ پَزِ لُکَن دِل دِتھ، پَنُن فرض نَکھٕ والُن. پرٛٮ۪تھ کانٛہہ گژھِ زانُن زِ ماحول اولوٗد کَرنہٕ سۭتۍ چھُ نۄقصان. ژھۄٹھ تہٕ لَژھ، پٕلاسٹِک چیٖز تہٕ موم جام گَرَن ہُنٛد بادرو گژھِ نہٕ کۄلَن منٛز دٲرِتھ دیُن. تِم چیٖز گژھن زٔمیٖنَس تَل دُبراوٕنۍ یِم ہوٚژِتھ ہٮ۪کَن. ریڈیو تہٕ ٹیلی وِجَن گژھن نہٕ بَڑِ بَڑِ بوزٕنۍ. شور کَم کَرنٕچ گژھِ پرٛٮ۪تھ کانٛہہ اِنسان کوٗشِش کَرُن. کارخانو تہٕ گاڑیو منٛز نیرَن وول دٕہ گژھِ ساینسی طٔریٖقو سۭتۍ کاپہِ رَٹُن. آیٹمی ہتھیار بناونہٕ کٮ۪ن تجرُبَن پٮ۪ٹھ گژھِ ٹھاکھ لاگنہٕ یِنۍ. ساروِیو کھۄتہٕ ضٔروٗری کٲم چھِ وَنَن رٲچھ راوَٹھ کَرٕنۍ، زیادٕ کھۄتہٕ زیادٕ کُلۍ نٔوراوٕنۍ. پَنُن اوٚنٛد پوٚک گژھِ صاف تھاوُن. تازٕ تہٕ صاف ہوا، شُد تہٕ شُژ آب تہٕ پُرسکوٗن ماحول چھِ تمام زُو زٲژَن ہٕنٛز زِندگی خٲطرٕ ضٔروٗری. اولوٗدگی ہُرنہٕ سۭتۍ ووت یِم ٲبی زُو زٲژ چھِ یِم آبَس منٛز آسان چھِ تِمَن تہِ ووت نۄقصان. حیوانَن، جاناوارَن، یِتھَے پٲٹھۍ کُلٮ۪ن کَٹٮ۪ن کُلٮ۪ن ووت نۄقصان. تہٕ دَپان اِنسان ہیٚکہِ نہٕ أزکِس زمانہٕ پوٗرٕ پٲٹھۍ ہٮ۪کو نہٕ کَنٹرول أسۍ اولوٗدگی نِش ہٮ۪کو نہٕ أسۍ پوٗرٕ پٲٹھۍ بٔچِتھ کینٛہہ. وۄنۍ گوٚو اولوٗدگی ہٮ۪کو أسۍ ضٔروٗر کَم کٔرِتھ، اَتھ منٛز ہٮ۪کو أسۍ کَنٹرول کٔرِتھ ییٚلہِ أسۍ پانہٕ اَمہِ خٲطرٕ محنت کَرو، پانہٕ قدم تُلو. تہٕ اولوٗدگی کَم کَرنہٕ خٲطرٕ پَزِ لوٗکَن دِل دیُت، پَنُن فرض نَکھٕ والُن. تہٕ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز ذِمہٕ دٲری چھِ زِ سُہ کَرِ ماحولَس رٲچھ، ماحول اولوٗد کَرنہٕ پرٛٮ۪تھ کانٛہہ گژھِ زانُن ماحول اولوٗد کَرنہٕ سۭتۍ چھُ نۄقصان. تہٕ یُس ژھۄٹھ یا لَژھ یا پٕلاسٹِک چیٖز چھِ یا موم جام چھِ یا گَرَن منٛز یُس بَدرُن نیران چھِ، یہِ پَزِ نہٕ اَسہِ کۄلَن منٛز دٲرِتھ دیُن کِہیٖنۍ. تہٕ تِم چیٖز گژھن زٔمیٖنَس تَل دُبراوٕنۍ یِم ہوٚژِتھ ہٮ۪کَن. تہٕ ریڈیو یا ٹیلی وِجَن چھُ یِم پَزَن اَسہِ بَڑِ بَڑِ بوزٕنۍ. تہٕ شور کَم کَرنٕچ گژھِ پرٛٮ۪تھ کانٛہہ اِنسان کوٗشِش کَرُن. تہٕ یُس کارخانو منٛز نیرَن وول دٕہ چھُ، یہِ گژھِ ساینسی طٔریٖقہٕ کاپہِ رَٹُن یُن. تہٕ یُس آیٹمی ہتھیار یِم بَناوان چھِ، اَمہِ کہِ تجرُبَن پٮ۪ٹھ گژھِ ٹھاکھ لاگنہٕ یِنۍ، پابنٛدی لاگنہٕ یِنۍ. تہٕ ساروی کھۄتہٕ ضٔروٗری کٲم چھِ یُس وَن چھِ، جنٛگَل چھِ، کُلۍ چھِ، یِمَن پَزِ اَسہِ رٲچھ کَرٕنۍ. تہٕ بیٚیہِ پَزَن اَسہِ زیادٕ کھۄتہٕ زیادٕ کُلۍ نٔوراوٕنۍ، لاگٕنۍ. تہٕ بیٚیہِ پَزِ اَسہِ پَنُن اوٚنٛد پوٚک صاف تھاوُن. یُس تازٕ تہٕ صاف ہوا چھُ تہٕ شُد تہٕ شُژ آب تہٕ پُرسکوٗن ماحول یُس چھُ، یہِ چھُ تمام زُو زٲژَن ہٕنٛز زِندگی خٲطرٕ ضٔروٗری.